اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو گوٚبرو، اُمید چھِ تُہۍ ٲسِو ٹھیٖک۔ کلاس فٔسٹ، پیج نمبر کٔرِو تُہۍ 4۔ اَسہِ چھِ آز اَچھر پھٲ پَرُن۔ اَسہِ چھِ آز اَچھر پھٲ پَرُن۔ پے چھُ اَسہِ پوٚرمُت، اَچھر پے۔ اَچھر پھٲ چھُ پَرُن تہٕ بیٚیہِ وٕچھو یہِ کِتھ کٔنۍ چھُ پھٲ لیکھان۔ یہِ لیکھو أسۍ، اَچھر پھٲ لیکھو أسۍ آز کھوٗلِتھ، یِم لفظ یِم یَتَس دِتھ چھِ اَتھ۔ پھٲ پھۄکھ بال، پھٲ پھرٛس، پھٲ پھٕلَے، پھٲ پھَم۔ نمبر 1۔ پھٲ پھۄکھ بال۔ یہِ لیکھو أسۍ، اَچھر پھٲ لیکھو أسۍ کھوٗلِتھ۔ یِتھ کٔنۍ یہِ لیکھ، پھۄکھ بال لیکھو أسۍ کھوٗلِتھ۔ پھٲ پٕلَس واو پٕلَس کیف۔ اَتھ چھُ گوٚبرا ہمزہ، اَتھ چھُ کَڑٕنۍ کہٕ، پھۄکہٕ، پھۄکہٕ بال۔ بیٚیہِ پٕلَس الف پٕلَس لام، گوٚو پھۄکہٕ بال۔ پھٲ واو کیف، اَتھ چھُ ہمزہ، اَتھ چھُ کَڑُن کہٕ، پھۄکہٕ بال۔ بیٚیہِ الف لام، گوٚو پھۄکہٕ بال۔ لیوٚکھ اَسہِ کھوٗلِتھ، گوٚو اَچھر پھٲ پھۄکہٕ بال، یہِ لیوٚکھ اَسہِ کھوٗلِتھ۔ نمبر 2 کیٛاہ چھُ ہٲیِتھ گوٚبرو؟ پھٲ پھرٛس۔ پھٲ پھرٛس۔ یہِ لیکھو أسۍ، پھٲ پھرٛس لیکھو أسۍ کھوٗلِتھ۔ پھٲ رٲ رے سیٖن، پھٲ رے سیٖن، گوٚو پھرٛس۔ پھٲ پھرٛس، یہِ لیوٚکھ اَسہِ کھوٗلِتھ، گوٚو اَچھر لیوٚکھ اَسہِ کھوٗلِتھ۔ نمبر 3، پھٲ پھٕلَے۔ پھٕلَے کَتھ چھِ وَنان گوٚبرو؟ یُس سونٛتہٕ چھُ نیران کُلٮ۪ن۔ پھٲ لام یے، گوٚو پھٲ پھٕلَے۔ پھٲ پھَم۔ پھٲ پھَم۔ یہِ لیکھو أسۍ کھوٗلِتھ گۄڈٕنیتھٕے۔ پھٲ میٖم پٕلَس بے۔ گوٚو اَچھر پھٲ لیوٚکھ اَسہِ آز۔ پھٲ پوٚر اَسہِ سبق آز تہٕ بیٚیہِ لیوٚکھ اَسہِ یِم لفظ کھوٗلِتھ۔ پھٲ پھۄکھ بال، پھٲ پھرٛس، پھٲ پھٕلَے، پھٲ پھَم۔ پھۄکھ بال، پھرٛس، پھٕلَے، پھَم۔ گوٚبرو، یَتَتھ تہِ لیوٚکھ اَسہِ پھٲ پھۄکھ بال، پھٲ واو کیف بے الف لام۔ یہِ کیٛاہ لیوٚکھ اَسہِ؟ پھۄکھ بال۔ یِم لیکھۍ اَسہِ اَچھر کھوٗلِتھ۔ پھٲ واو کیف، اَتھ چھُ ہمزہ، اَتھ چھُ تَوَے کَڑُن پھۄکہٕ، پھۄکہٕ بال۔ بے الف لام۔ پھٲ پھرٛس، پھٲ رے سیٖن، پھٲ رے سیٖن۔ یہِ چھُ اَسہِ یَتھ لیکھُن الگ الگ۔ پھٲ پھٕلَے، پھٲ لام یے، پھٲ، پھٲس چھُ پٮ۪ٹھ کَنۍ پیوش، لامَس چھِ زبر یے، پھٕلَے۔ پھٲ پھَم، پھٲ میٖم بے، پھٲ میٖم، میٖم بے، پھَم۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکُم۔